بَس۔ أسۍ حظ چھِ دٮ۪ل تُلان، پَتہٕ چھِ اَتھ کھنٛڈ اَژان اَصٕل اَتھ منٛز۔ ضروٗر، بیٚیہِ کَتہِ پٮ۪ٹھ چھِو تُہۍ میون ویٖڈیو وٕچھان، تہِ تہِ ؤنۍزیو۔ وۄنۍ کَرو أسۍ اَتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I hope میری یوٗٹیوٗب فیملی سب ٹھیٖک ہوں گے اور اچھے سے ہوں گے۔ آز بناوٕ بہٕ کھنٛڈٕ اَل۔ کھنٛڈٕ اَل خٲطرٕ چھِ مےٚ نِمٕژ یہِ اَکھ اَل۔ کھنٛڈٕ اَل کِتھ پٲٹھۍ بناوٕ بہٕ، تُہۍ وٕچھزیو ویٖڈیو اینڈَس تامَتھ۔ چینل پہ نئے ہو تو چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ضرور پریس کرنا۔ گۄڈٕ کٔر اَسہِ یہِ اَل کَٹ، اَتھ کَرو پیٖس، پَتہٕ تُلو أسۍ دٮ۪ل اَتھ۔ تَمہِ پَتہٕ برٛونٛہہ کُن کیٛاہ کَرٕ بہٕ، تُہۍ وٕچھزیو ویٖڈیو اینڈَس تامَتھ۔ یَتھ گٔے کھنٛڈٕ اَل۔ یَتھ بَناوو دۄدٕ اَل۔ کَر ژٕ سٲرسٕے پیٖس، پَتہٕ کَرو أسۍ ہُتھ زٕہِل پیٖس۔ زٕلۍ کھیوٕ۔ پانَے زٕلۍ کھا کِنہٕ بہٕ تہِ پوشہٕ؟ پوش وَلہٕ۔ أسۍ بَناوو بیٚیہِ اَکھ شرٛاکھ تیٚلہِ۔ لٲوٕ چھے؟ اَصٕل اَل۔ یہِ چھِ دۄدٕ اَل تہِ زبردست، کھنٛڈٕ اَل تہِ۔ اَتھ ہا گژھن دۄنوَے قٕسٕم أرۍ۔ یَتھ منٛز تھاوو دۄدٕ اَلَن خٲطرٕ، یَتھ منٛز تھاوو کھنٛڈٕ اَلَن خٲطرٕ یِم بانہٕ زٕ۔ یہِ چھِ کھنٛڈٕ اَل کران دٮ۪ل ہٮ۪تھ۔ لاگَتھ لگان پَتہٕ دٮ۪لَس۔ أسۍ حظ چھِ دٮ۪ل تُلان، پَتہٕ چھِ اَتھ کھنٛڈ اَژان اَصٕل اَتھ منٛز۔ دۄنوَنۍ سایڈٕ۔ سٲرٕے کھنٛڈ اِنسان۔ پَتہٕ ما چھُ پٮ۪وان ترٛٲوِتھ کینٛہہ شیرُن؟ زٕلۍ کھے یِتھَے پٲٹھۍ۔ بہٕ تہِ اَنہٕ شرٛاکھ، بہٕ تہِ پوشہٕ زٕلَن، یِم چھِنہ سٮ۪ٹھاہ دۄدٕ اَل تہِ تہٕ کھنٛڈٕ اَل تہِ۔ یِم گٔے دۄدٕ اَلَن خٲطرٕ، نِکراوان یِتھ پٲٹھۍ اَل۔ یہِ چھُ پٮ۪وان زَجہِ زَجہِ نِکراوٕنۍ۔ پَتہٕ ییٚلہِ دۄدٕ اَل کَس پَسنٛد۔ یِم گٔے کھنٛڈٕ اَل۔ یِم چھِ پٮ۪وان یِتھَے پٲٹھۍ مۄچے تھاوٕنۍ۔ یِم چھِنہٕ پٮ۪وان زٔہجہِ کَرٕنۍ کینٛہہ۔ ژٕ کیٛاہ وَنان مٔمی؟ زِ اَل ٲس پَسنٛد نبی پاکَس صلی اللہ علیہ وسلمَس۔ سُہ اوس کَران اِفطار ییٚمہِ دۄدٕ اَلہِ سۭتۍ۔ تَوَے چھِ دۄدٕ اَل شِہِج۔ یہِ چھِ کھیٚیہِ تہٕ سُنت۔ سٮ۪ٹھاہ چھِ دۄدٕ اَل چھِنہ یِم، یِم نِکراوَکھ ژٕ۔ یِمَن گژھِ نا دۄد تہِ، یِمَن گژھِ پَتہٕ سٮ۪ٹھاہ۔ یِم چھِ کھنٛڈٕ اَل۔ یِمَن ترٛاوو کھنٛڈ۔ کھنٛڈٕ اَل تہِ تھایہِ ییٚتہِ نِکرٲیِتھ۔ یِمَن بَناوو کھنٛڈٕ اَل۔ یِم گٔے دۄدٕ اَل۔ دۄدٕ اَل چھِ پٮ۪وان لۄکٕٹۍ لۄکٕٹۍ پیٖس کَرٕنۍ۔ یِم چھِنہٕ پٮ۪وان زیادٕ کَرٕنۍ بٔڑۍ کینٛہہ، کیٛازِ یِم چھِ پٮ۪وان آبَس منٛز پاکھ دیُن، یِمَن چھُ پٮ۪وان کھنٛڈَس منٛز دیُن۔ مٔمی، بیول ما کَڑَکھ یا؟ نہ، اَسہِ چھُ بیول۔ چھے؟ تیٚلہِ شیرو ترٛٲیِتھٕے، ہا؟ ژھٕنو ترٛٲیِتھ ڈسٹہٕ بِنَس منٛز تہِ۔ کَر أکسٕے جایہِ یِم شیرو ترٛٲیِتھ تیٚلہِ۔ یَتھ باٹہِ منٛز تھوٚو مےٚ آب، اَتھ منٛز ترٛاوٕ بہٕ یِم اَلہٕ، اَکھ اَکھ زٕ زٕ کھٔنٛجۍ، اَصٕل پٲٹھۍ تُلہٕ بہٕ چھٔلِتھ تِم، تھاوٕ بہٕ یَتھ بَنٹَنَس منٛز لٲگِتھ۔ بسم اللہ الرحمن الرحیم۔ سیوٚد سیوٚد چھِ تھاوان یِم تَتھ تَتھ لٲگِتھ۔ اَکھ تَہہ لوگ مےٚ یَتھ، وۄنۍ ترٛاوو تَتھ پٮ۪ٹھٕ کھنٛڈ۔ وۄنۍ چھِ یِم، یَتھ منٛز چھِ زٕ کھٔنٛجۍ، یَتھ منٛز چھِ ترٛےٚ، یِم پانٛژھ کھٔنٛجۍ تھاوو اَتھ پٮ۪ٹھ بیٚیہِ لٲگِتھ۔ گۄڈٕ ترٛاوو أسۍ کھنٛڈ یَتھ یِس۔ بسم اللہ الرحمن الرحیم۔ یَتھ حظ ترٛوو مےٚ کھنٛڈ، وۄنۍ چھَلو ہُم پانٛژھ کھَنٛجہِ، تِم ترٛاوو اَتھ پٮ۪ٹھ۔ بسم اللہ۔ کھنٛڈٕ اَلہٕ کَس کَس چھِ پَسنٛد، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھِو تُہۍ میون ویٖڈیو وٕچھان، تہِ تہِ ؤنۍزیو۔ گٔے یَتھ برابر زٕ تَہہ۔ وۄنۍ ترٛاوَس بیٚیہِ کھنٛڈ پٮ۪ٹھ۔ یِمَن چھِنہٕ آسان آب ترٛاوُن کینٛہہ، یِمَن چھُ آب نیران اورَے، ییٚلہِ أسۍ یِم اَلہٕ پاکَس چھِ لاگان۔ وۄنۍ لٲگۍ مےٚ یَتھ دۄنوَے وار، کھنٛڈ تہِ ترٛوومَکھ۔ وۄنۍ تھاوو ڈَکَن اَتھ پٮ۪ٹھ، دِموکھ پاکھ۔ اَلہٕ چھِ گرٛٮ۪کان، پاکھ گژھِ یِمَن اَصٕل لَگُن، کیٛازِ یِمَن چھِنہٕ أسۍ تھاوان دٮ۪ل تہِ سۭتۍ کِہیٖنۍ۔ یُتھ گژھِ اَلہٕ پاکھ لَگُن، تیٖلَس منٛز گژھِ پَتہٕ یہِ جٔرٕنۍ۔ پَتہٕ چھِنہٕ اَتھ پٮ۪وان ترٛٲیِتھ شیرُن کِہیٖنۍ۔ اگر أسۍ دٮ۪ل ہٮ۪تھ چھِ تھاوان، اَسہِ چھُ پٮ۪وان پَتہٕ صاف صاف کھیوٚن تہٕ دٮ۪ل پٮ۪وان ترٛٲیِتھ شیرُن۔ اس لیے گژھِ دٮ۪ل یُن اَلہِ تُلنہٕ، پَتہٕ گژھِ پاکھ دیُن، تَمہِ پَتہٕ گژھِ تیٖلَس منٛز تَلٕنۍ۔ پَتہٕ وٕچھو اَلہٕ کیُتھ مَزٕ چھُ لَگان۔ اَلَن لوٚگ وۄنۍ پاکھ اَصٕل۔ یِم تَلَکھ بہٕ وۄنۍ تیٖلَس منٛز، بیٚیہِ ترٛاوَس گَنٛڈٕ اوٚڑ سۭتۍ، پَتہٕ گژھِ یِمَن زبردست ٹیسٹ۔ وۄنۍ تھاوٕ بہٕ کَرایہِ منٛز تیٖل لٲگِتھ، تَلَکھ یِم تٔتھۍ منٛز۔ وۄنۍ تھوٚو مےٚ یَتھ کَرایہِ منٛز تیٖل لٲگِتھ، یوٚتام تیٖل گرم گژھِ۔ گَنٛڈٕ اوٚڑ تھوٚو مےٚ نِکرٲیِتھ، زٔہِل زٔہِلی ترٛاوو أتھۍ منٛز، تَمہِ پَتہٕ دِمو یِمَن اَلَن تٔلیُن۔ تٔلیُن دِتھ چھِ واریاہ اَصٕل گژھان۔ یوٚتام گَنٛڈٕ تہِ فرٛاے گژھِ، تَمہِ پَتہٕ تُلو یِم اَلہٕ اَکہِ اَکہِ، کَروکھ فرٛاے۔ ہُم ترٛایہِ مےٚ اَلہٕ بیٚیہِ اَتھ منٛز۔ تُہۍ وٕچھِو، یِم کۭژاہ اَصٕل گٔے تٔلِتھ۔ ماشاء اللہ، یِمَن آسہِ واریاہ اَصٕل ٹیسٹ۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ کھنٛڈٕ اَلہٕ کۭژاہ اَصٕل گٔے، یِمَن کوٗتاہ اَصٕل کَلَر آو تٔلِتھ۔ شُکُر اللہ تعالیٰ ہَس کُن، کَلَر تہِ آوُکھ اَصٕل، ٹیسٹ آسہِ یِمَن اَصٕل۔ کھنٛڈٕ اَلہٕ کَس کَس چھُ پَسنٛد، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، تہِ تہِ ؤنۍزیو۔ وۄنۍ کَرو أسۍ اَتھ ٹیسٹ، کیُتھ مَزٕ آسٮ۪س۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ۔ ٹیسٹ چھُ واریاہ اَصٕل اَتھ۔ اَمہِ ریسِپی خٲطرٕ کٔرۍزیو تُہۍ گَرِ پنٕنۍ پنٕنۍ ضروٗر ٹرٛاے۔ یہِ کھٮ۪مہٕ بہٕ پانَس، یہِ دِمو باقٕے فیملی۔ تِم تہِ آسَن نیٚبرٕ کَنۍ تاپَس، وۄنۍ دِمَکھ توٗرۍ۔ أڑۍ چھِ کھنٛڈٕ اَلہٕ بَناوان، پَتہٕ چھِ پاکَس لاگان، ترٛاوان کھنٛڈ تَتھ منٛز، پَتہٕ چھِنہٕ تِم تَلان کِہیٖنۍ۔ کیٛاہ پَتہ تَتھ کیُتھ ٹیسٹ آسہِ۔ أسۍ ییٚلہِ کھنٛڈٕ اَلہٕ بَناوو، أسۍ چھِ تِم تَلان تیٖلَس منٛز۔ تیٖلَس منٛز ییٚلہِ تَلان چھِ، تَتھ چھِ واریاہ اَصٕل ٹیسٹ یِوان۔ تُہۍ وٕچھِو گرم گرم اَلہٕ کۭژاہ اَصٕل چھِ۔ أزیُک ویٖڈیو اگر اَصٕل باسیو، چینل کٔرۍزیو like, comment, share and subscribe، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ، بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔